صلی اللہ علی النبی الامی وعلی آلہ واصحابہ اجمعین۔ سامعین و ناظرین، السلام علیکم ورحمۃ اللہ۔ وۄمید چھِ سٲری یار آسن بخیر و عافیت سان۔ اللہ تعالیٰ تھٲینو سارنٕے بصحت و سلامت۔ ویڈیو وٕچھنس سۭتۍ سۭتۍ چھِ اکھ لۄکٕٹ اکھ گُزٲرِش کہِ سٲنۍ چینل کٔرۍزیو ضروٗر سبسکرایب۔ ویڈیو کتھ متعلق چھُ، یہِ آسِوٕ تۄہہِ بخوٗبی گوٚمُت معلوٗم۔ مےٚ وٕچھ اکھ ویڈیو اکھ یوٗٹیوٗبس پٮ۪ٹھ۔ یہِ چھُ اکھ دیوبندِ عٲلِم اکھ، یہِ کران سٲنِس مولانا عبدالرشید داودی صٲبس سٮ۪ٹھاہ تعریٖف۔ تُہۍ وٕچھِو یتھ ویڈیوس منٛز، انشاءاللہ مُستان بہٕ ہاوٕ اصل پٲٹھۍ ویڈیو۔ تُہۍ وٕچھِو یتھ ویڈیوس منٛز کہِ یہِ کِتھ پٲٹھۍ چھُ سٲنِس، یعنی کہِ مولانا عبدالرشید داودی صٲبس، یہِ ہسا یہِ کران اصل پٲٹھۍ تعریٖف۔ کیازِ کہِ سون عبدالرشید داودی صٲب چھُ أتھۍ لایق۔ کیازِ یِمو کٔر وُنِس تام ماشاء اللہ دیٖنس واریاہ خدمت۔ اور انشاءاللہ مُستان أسۍ کرو یِہوٚے دُعا کہِ اللہ تعالیٰ تھٲیِن داودی صٲبس بصحت و سلامت۔ چلو أسۍ وٕچھو یہِ ویڈیو کہِ یہِ کِتھ پٲٹھۍ چھُ، یہِ کیٛاہ چھُ ونان یتھ ویڈیوس منٛز، تُہۍ تہِ وٕچھِو تہٕ بہٕ تہِ وٕچھِ انشاءاللہ۔ بہٕ چھُس نہٕ مولانا عبدالرشید داودی صٲبس تیوٗت قریب روٗدمُت کینٛہہ، البتہ بہٕ چھُس تِہنٛدۍ بیانات بوزان۔ غلط گژھِ نہٕ مےٚ باسان وَنُن کِہیٖنۍ تہِ۔ اِنسان پرزٕناوُن چھُ واریاہ مُشکِل تہِ، مگر اِنسان پرزٕناوُن چھُنہٕ مُشکِل تہِ۔ ییٚلہِ اِنسان آسہِ درٛامُت کٲنٛسہِ پرزٕناونہٕ خٲطرٕ، تیٚلہِ چھُنہٕ تٔمِس مُشکِل گژھان۔ وادی کشمیٖرٕچ یُس زَن دھڑکن چھُ، سُہ چھُ مولانا عبدالرشید داودی۔ مولانا عبدالرشید داودی چھُ اہل سنت والجماعتن ہُنٛد جان۔ ییٚمہِ ساتہٕ تُہۍ مولانا عبدالرشید داودی صٲبس قریب یِیِو، تُہۍ وٕچھِو زندگی کیٛاہ چھِ، سادٕ زندگی۔ نتہٕ چھُ تِمن پروردگارن دیُتمُت تیوٗت مقام، تیوٗت مرتبہٕ کہِ جوان چھِ تِہنٛدِس قدمس قدمس پٮ۪ٹھ پنٕنۍ جوٲنی کرنہٕ خٲطرٕ قربان تیار۔ مگر ییٚلہِ تُہۍ تِہُنٛد لیل و نہار، تِہُنٛد وۄتھُن، تِہُنٛد بِہُن وٕچھِو تُہۍ، تتہِ چھُ جلوۂ رسول صلی اللہ علیہ وسلم نظرِ گژھان۔ لہذا یہِ چھِ تُہنٛدِ خٲطرٕ خوش نصیبی۔ نعرہ تکبیر۔ اللہ اکبر۔ نعرہ رسالت۔ یا رسول اللہ۔ جموں اینڈ کشمیر تمام مولوی صاحب۔ تحریک صوت الاولیاء زندہ باد، زندہ باد۔ مولانا عبدالرشید داودی، یہِ چھِ ییٚمہِ زمانٕچ اکھ دلیل۔ یہِ چھِ ییٚمہِ زمانٕچ اکھ دلیل۔ اور علامہ مولانا عبدالرشید داودی صٲبس چھُ پروردگارن اکھ صفت کوٚرمُت عطا، یُس زن مےٚ پسند چھُ۔ سُہ گوٚو یہِ کہِ تِم چھِ پرٛٮ۪تھ کُنہِ محاذس پٮ۪ٹھ روزان ڈٔٹِتھ۔ تِم چھِنہٕ کُنہِ بٲطلس سۭتۍ کمپرومائز کران۔